مےٚ دوٚپ أمِس، "ہے گوٚبرا، ژٕ مہٕ بَر پَرواے، مےٚ چھِ زٕ کورِ، اِنشاءاللہ یِتھ پٲٹھۍ بہٕ تِمَن ہُنٛد اِنتظام کَرٕ، چون اِنتظام تہِ کَرٕ بہٕ۔ ژےٚ آسی کاپی اَنٕنۍ، ژےٚ آسی دَوا کینٛہہ پیٚیہِ ییٚتہِ ضروٗرت، کانٛہہ چیٖز آسی۔" مےٚ باسے تٔمۍ سٕنٛز حالت تِتھ پٲٹھۍ۔ یہِ چھُ کانٛہہ ہٮ۪کان ؤنِتھ، واریاہ چھِ تِم یِم نہٕ، کیٛازِکہِ عزتِ نفس چھُ ہر کٲنٛسہِ۔ پننہِ پننہِ جایہِ چھُ عزت آسان، کانٛہہ گوٚژھ نہٕ بوزٕنۍ، تِمن چھُ پتہٕ سُہ ہتکہِ عزت گژھان۔ حقیٖر کوٗشِش أسۍ تہِ کران، کم از کم اگر سُہ تٔمِس بٕجہِ ماجہِ ہُنٛد سُترٕ کوٗنٕے، ییٚلہِ تٔمِس دوٚپُکھ، "ژٕ کیٛاہ ہیٚیَکھ اَتھ مٔلۍ؟" دوٚپُن، ناو آسہِ تَتھ منٛز کہِ یوٗسف علیہ الصلوۃ والسلامس ییٚلہِ بوٗلۍ لٔج، فلٲنۍ بٕڑ تہِ آسہِ سُہ سُترٕ کوٗن ہٮ۪تھ، سُہ پھمب ہٮ۪تھ، تہٕ سون ناو تہِ ما آسہِ قیامتٕکۍ دۄہ۔ یِم ہسا ٲسۍ تِمن غریٖبن، مۄنٛڈن، مسکیٖنن، یتیٖمن، محتاجن خٲطرٕ أکِس بیٚیِس برونٛٹھ کنہِ اَتھٕ پنُن داران۔ بعضے وقتہٕ اوس روب تہِ یِوان کرنہٕ، بعضے وقتہٕ ٲس زیادتی تہِ یِوان کرنہٕ۔ أسۍ کوٗتاہ زکوٰۃ دِوان؟ وٕنۍ گوس بہٕ أکِس شخصس نِش، مےٚ دوٚپُس، "فلٲنِس چھُ دیُن، فلٲنِس چھُ دیُن، فلٲنِس چھُ دیُن۔" دوٚپُن، "کیٛاہ کرو، کۭتۍ چھِ یِوان؟" مےٚ دوٚپُس، "ہے، اَسہِ تہِ کۭتیاہ چھِ یِوان، یِمن یہِ توقعات چھِ کہِ وۄنۍ ہسا فلٲنۍ صٲب چھُ، یہِ ہیٚکہِ اَسہِ ہیٚلٕپ کٔرِتھ، یہِ کہِ چھُ، یہِ حظ یہِ رۄبہٕ سُنٛد قسم کرٛیٚہہ نماز چھُ ژھٮ۪نان۔" ییٚلہِ نہٕ زکوٰۃ چھِ دِوان اور اَسہِ ما پیٚیہِ پتہٕ تِتھ پٲٹھۍ بیٚچھُن، حالانکہِ تۄہہِ گژھِوٕ خٲر قسم دِنۍ۔ یُس تۄہہِ منٛگنہِ برونٛٹھ کُن یِیہِ، دَپہِ، "زکوٰۃ دِیِو بناتس، زکوٰۃ دِیِو تحصیلس، زکوٰۃ دِیِو فلٲنۍ چیٖزس۔" تُہۍ چھِو دَپان، یِمو تُلۍ پیش، یِمو تُج پریشٲنی، تۄہہِ چھُو نہٕ کارٕے کانٛہہ۔ أڑۍ چھِ کھٔٹِتھ بیٚہوان، أڑۍ چھِ 10 رۄپیہِ دِوان، أڑۍ چھِ 100 رۄپیہِ دِوان۔ یہِ چھَکھ نہٕ پَیی اَسہِ کوٗتاہ کۭتِس چھُ زکوٰۃ کھسان۔ حالانکہ نماز، توحید، روزٕ، حج، مگر زکوٰۃ چھُنہٕ دِوان کینٛہہ۔ وبال چھُ أمِس شخصس خٲطرٕ، قیامتُک دۄہ آسہِ جہنمس اندر۔ بٔچی اکھ آیہِ ٲدۍ، اَسہِ چھُ شوکت صٲب اُستاد اکھ، تٔمِس نِش ٲس سۄ ودان۔ بہٕ گوس، مےٚ دوٚپُس، "کیٛاہ گوٚبرا، ژٕ کیٛازِ ودان؟" أمۍ ہیوٚک نہٕ ؤنِتھ کینٛہہ، دوٚپُن، "بہٕ حظ چھَس ییٚمہِ ڈِسٹرکٕچ چھَنہٕ کینٛہہ، بیٚیہِ ڈِسٹرکٕچ، اسلام آبادٕچ نہٕ کینٛہہ، دوٗر دراز بیٚیہِ ڈِسٹرکٕچ، دوٗر۔ گرٕ بار ترٛٲوِتھ دیٖنی تعلیٖم بناتس منٛز حٲصِل کرنہٕ خٲطرٕ۔" دوٚپُن، "مےٚ چھُنہٕ فادر فون تہِ کران کینٛہہ، کیٛازِکہِ بعضے وقتہٕ چھَنہٕ مےٚ نِش یِنہٕ خٲطرٕ تٔمِس کِراے تہِ آسان، سُہ چھُ موٚزوٗر۔ مےٚ چھُ پٮ۪وان 2500 رۄپیہِ چھِ تِمن کھٮ۪ن چٮ۪ن فیٖس سورُے رٮ۪تس، مگر 60 بٔچی چھِ تِم یِم مُفت پران چھِ۔ 200 بٔچی چھِ الحمدللہ تَتہِ زیرِ تعلیٖم، غریٖب مالٮ۪ن ہٕنٛز چھِ 60 بٔچی۔" اور اَمہِ پَتہٕ چھِ یہِ وَنان، "مےٚ چھُ وۄنۍ اِرادٕ، اگر نہٕ مےٚ فیٖس دِنہٕ آو یا معاف گوٚو، تہٕ بہٕ نسا ہٮ۪کہٕ تعلیٖم جٲری تھٲیِتھ، مےٚ چھُ مول دَپان تیٚلہِ بیٚہہ ژٕ گرِ۔" مگر قٲبِل کۭژاہ چھِ، سیکنڈ یا فٔسٹ چھِ کلاسس یِوان۔ مےٚ کوٚر أمِس پَتہٕ الگ آلو، مےٚ ووٚن عبدالمتیٖن صٲب تہِ، مےٚ دوٚپُس، "یِتھ پٲٹھۍ چھِ دٔلیٖل۔" مےٚ دوٚپُس، "بقایت کوٗتاہ چھُے؟" دوٚپُن، "بقایت چھِ مےٚ وٕنکیٚس 10,000 رۄپیہِ۔" اَسہِ کٔڑۍ 3-3 ساس رۄپیہِ ترٛیٚیو اُستادو، حالانکہِ اَسہِ چھُ قلیٖل، اَسہِ چھُنہٕ زیادٕ تنخواہ تہِ آسان کینٛہہ۔ مےٚ تُلۍ 3,000 رۄپیہِ، شوکت صٲبن کٔڑۍ 3,000 رۄپیہِ، متیٖن صٲبن کٔڑۍ 3,000 رۄپیہِ اور بوٚر اَسہِ أمۍ سُنٛد فیٖس۔ مۄکلو پٔتِم۔ مےٚ ووٚن أمِس بٔچی، مےٚ دوٚپُس، "یِنہٕ ژٕ تعلیٖم ترٛایَکھ، مےٚ پیٚیِن بیٚچھُن، واللہ۔ کیٛازِ أسۍ تہِ چھِ کورِ مٲلۍ۔ أسۍ تہِ ٲسۍ نہٕ یِتھی کینٛہہ کہِ آز چھُس بہٕ تۄہہِ برونٛٹھ کنہِ بولان، آز چھَم صدٕرۍ لٲگِتھ۔ اگر بہٕ پننِس مٲلِس کُن چھُس واللہ وٕچھان، مٲلِس چھِ میٲنِس یِم اَتھٕ چھِنہٕ یِتھۍ صاف اَتھٕ کینٛہہ۔ یِم کھور چھِنہٕ پٕلین کھور کینٛہہ۔" مگر ییٚلہِ بہٕ پننِس والد صٲبس کُن چھُس کھورن کُن نظر ترٛاوان، پونو چھِ واریاہ زیادٕ۔ مےٚ چھُ سُہ یاد۔ بہٕ چھُس دَپان، اگر اَسہِ چھِ غُربت تُجمٕژ، اگر میٲنۍ مٲلۍ چھِ غُربت تُجمٕژ، اَسہِ چھُ پوٚرمُت، تیٚلہِ چھُس بہٕ وٕنکیٚس صدٕرۍ لاگان، تیٚلہِ چھُس بہٕ وٕنکیٚس 10 رۄپیہِ کٲنٛسہِ ہٮ۪کان دِتھ، تیٚلہِ چھُس بہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ تقدو کران۔ مےٚ چھُ یاد، واللہ، ییٚمِس مُسلمانس یہِ جذبہٕ آسہِ، انشاء اللہ تعالیٰ، اللہ تعالیٰ چھُ تٔمِس سعادت۔ رب العالمین چھُ تٔمِس یٲری کران۔ مےٚ دوٚپ أمِس، "ہے گوٚبرا، ژٕ مہٕ بر پرواے، مےٚ چھِ زٕ کورِ، انشاءاللہ یِتھ پٲٹھۍ بہٕ تِمن ہُنٛد انتظام کرٕ، چون انتظام تہِ کرٕ بہٕ۔ ژےٚ آسی کاپی اَنٕنۍ، ژےٚ آسی دوا کینٛہہ پیٚیہِ ییٚتہِ ضروٗرت، کانٛہہ چیٖز آسی۔" مےٚ باسے تٔمۍ سٕنٛز حالت تِتھ پٲٹھۍ۔ یہِ چھُ کانٛہہ ہٮ۪کان ؤنِتھ، واریاہ چھِ تِم یِم نہٕ، کیٛازِکہِ عزتِ نفس چھُ ہر کٲنٛسہِ۔ پننہِ پننہِ جایہِ چھُ عزت آسان، کانٛہہ گوٚژھ نہٕ بوزٕنۍ، تِمن چھُ پتہٕ سُہ ہتکہِ عزت گژھان۔ اور گوس بہٕ أکِس فردس نِش، مےٚ ووٚن تٔمِس، وۄنۍ یِتھ پٲٹھۍ چھِ دٔلیٖل، شُکُر رۄبس کُن، اگر کٲنٛسہِ برونٛٹھ کُن گژھان چھِ، 1,70,000 رۄپیہِ دیُت تٔمۍ زکوٰۃ۔ 1,70,000۔ رۄب کٔرِن تٔمۍ سٕنٛدِس مالس حفاظت، برکت کٔرنس، رۄپیہِ رۄپیہِ حساب تھاوَن کٔرِتھ۔ اور بیٛاکھ بٔچی، یہِ چھُ درخواست راتُک۔ خبر تھوڑا بہت چھُ یِمن باسان، یہِ ہیٚکہِ اَسہِ ہیلپ کٔرِتھ، یہِ ہیٚکہِ اَسہِ ہیلپ کٔرِتھ۔ ورنہ بہٕ چھُس نہٕ پننہِ چندٕ منٛز دِوان کینٛہہ، بہٕ چھُس مبشر صٲبس، فاروق صٲبس، بیٚیِس صٲبس، ہتہٕ حظ یِتھ پٲٹھۍ چھُ مسلہٕ۔ یِمن چھُ بھروسہٕ، اہن سا، کٲم چھِ گژھان۔ اللہ تعالیٰ بنٲیِن تہِ مظفر صٲبن یہِ الفاظ پیش کٔرۍ۔ اگر یِمن منٛز غلو آسہِ، زیادتی آسہِ، بہٕ چھُس اللہ تعالیٰ ہس معٲفی منٛگان۔ رۄب گوٚژھ مےٚ تہِ بناوُن یہِ یِمن متعلق، یہِ مےٚ متعلق یِمن خیالات چھِ۔ بہٕ چھُس اللہ تعالیٰ زارٕ پار کران۔ کیٛازِ ذمہ دٲری چھِ سانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تتہِ پٮ۪ٹھ بڑیمٕژ، ییٚتہِ پٮ۪ٹھ مولانا مشتاق احمد ویری صٲب بنہٕ گوٚو۔ واریاہ زیادٕ بڑے۔ کیٛازِ کہِ مولانا مشتاق احمد ویری صٲبس اوس اللہ تعالیٰ ہن اکھ صلٲحیت دِژمٕژ۔ اگر کٲنٛسہِ برونٛٹھ کُن گژھِ ہا، ییٚمِس 10 آسن دِنۍ، سُہ اوس 20 دِوان۔ ییٚمِس فون کرِ ہن، ہتہٕ حظ، اَسہِ چھُ بٔچین فلٲنۍ چیٖز ضروٗرت، تٔمِس ٲسۍ دب لگان انان انان۔ اَسہِ چھَنہٕ سۄ صلٲحیت، حقیٖر کوٗشِش أسۍ تہِ کران۔ کم از کم اگر سُہ تٔمِس بٕجہِ ماجہِ ہُنٛد سُترٕ کونے، ییٚلہِ تٔمِس دوٚپُکھ، "ژٕ کیٛاہ ہیٚیَکھ اَتھ مٔلۍ؟" دوٚپُن، ناو آسہِ تَتھ منٛز کہِ یوٗسف علیہ الصلوۃ والسلامس ییٚلہِ بوٗلۍ لٔج، فلٲنۍ بٕڑ تہِ آسہِ سُہ سُترٕ کون ہٮ۪تھ، سُہ پھمب ہٮ۪تھ، تہٕ سون ناو تہِ ما آسہِ قیامتٕکۍ دۄہ۔ یِم ہسا ٲسۍ تِمن غریٖبن، مۄنٛڈن، مسکیٖنن، یتیٖمن، محتاجن خٲطرٕ أکِس بیٚیِس برونٛٹھ کنہِ اَتھٕ پنُن داران۔ بعضے وقتہٕ اوس روب تہِ یِوان کرنہٕ، بعضے وقتہٕ ٲس زیادتی تہِ یِوان کرنہٕ، بعضے وقتہٕ ٲسۍ وننہٕ یِوان کہِ لاگن نا، زکاتے جمع کوٚرُکھ، گاڑِ کھسن نا، زکاتے جمع کوٚرُکھ، پامہٕ تہِ آسہٕ یِوان دِنہٕ۔ اور أسۍ چھِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٲنٛسہِ برونٛٹھ کنہِ گژھان، یہِ ونان کہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِیِو، اللہ تعالیٰ کرِ وۄنۍ انشاءاللہ برکت۔ اگرچہِ اسہِ اتھ متعلق کینٛہہ تہِ ونن، اسہِ چھُ رۄبہٕ سٕنٛدِ رضا خٲطرٕ سُہ قبوٗل۔